اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کینٛہہ کلام، کینٛہہ کتھ تۄہہِ تامتھ، کیازِ تۄہہِ سارنٕے چھےٚ پتہ کہِ راتھ گوٚو اربعینُک سفر چھُ آسان سفرِ عشق، یتھ منٛز زن پرٛٮ۪تھ کٲنٛسہِ ہُنٛد شوق چھُ تقریباً آسان گژھنُک۔ تہٕ پٔتمیو کینٛژھو ؤریو پٮ۪ٹھ روٗد سُہ شوق شوقسٕے منٛز، ہیوٚک نہٕ کانٛہہ گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ گژھان یِم چھِ، انشاء اللہ تِمن خٲطرٕ تھاوو دُعا، تِمن وَنو سانہِ خٲطرٕ تہِ کٔرۍزیو دُعا کہِ أسۍ تہِ گژھو جلدی واتٕنۍ اَتھ سفرَس پٮ۪ٹھ، تاکہِ أسۍ تہِ کَرو اَمہِ سفرٕ نِش استفادٕ۔ چھِ کینٛژھن علماہن ہُنٛد کلام چھُ کہِ اگر کٲنٛسہِ جنت وٕچھُن آسہِ، سُہ گژھِ یہِ سفر وٕچھُن۔ اگر کٲنٛسہِ جنتس منٛز، دُنیاہسٕے منٛز دٲخل گژھُن آسہِ، سُہ گژھِ اتھ سفرس منٛز دٲخل گژھُن۔ یہِ سفر چھُ سُہ سفر یُس ژےٚ جنتُک نظارٕ ہٲوی۔ حضرت علامہ حلی، مجتہدو منٛز ساروی کھۄتہٕ گۄڈٕنیُک مجتہد، ییٚمِس مجتہدن ہُنٛد ناو میوٗل، ییٚمِس فقیہن ہُنٛد ناو میوٗل، گۄڈٕنیُک نفر سُہ۔ ییٚلہِ ییٚمہِ دُنیا گُزرے، أمۍ سُنٛد فرزند فخر المحققین فرماوان، مےٚ وُچھ پنُن باب خوابس منٛز۔ خوابس منٛز یُتھُے آو، مےٚ پرُژھُس، "بابا، مےٚ وَن، ژےٚ کۄس کٲم چھے سۄ، ژےٚ کُس چیٖز چھُے سُہ یُس ژےٚ ٲخرتس منٛز بکار ٲے؟" حضرت علامہ حلی واپس أمِس فرزندس پننِس فرماوان، "نہ، چھُ زٕ چیٖز یِم مےٚ ساروی کھۄتہٕ زیادٕ بکار آے، یِمو سۭتۍ بہٕ آزاد گوٚوُس۔" تُہۍ کٔرِو خیال، حضرت علامہ حلی، مجتہدو منٛز ساروی کھۄتہٕ بُلند تریٖن مجتہد، تِم وَنان، زٕ چیٖز یِم مےٚ ٲخرتس منٛز بکار آے۔ گۄڈٕنیُک چیٖز، کتاب الفین۔ تٔمۍ ٲس کِتاب اکھ لیٖچھمٕژ، یتھ کتاب الفین، یتھ منٛز 2000 حدیث ٲسۍ لیکھِتھ۔ تِم 2000 حدیث کتھ مُتعلق چھِ، تِم ونو أسۍ برونٛہہ کُنتھ۔ تہٕ دوٚیِم، زیارت الحسین۔ تِم تہِ ٲسۍ یِتھَے کٔنۍ نجف پٮ۪ٹھ کربلا گژھان پیدل۔ بابا، یہِ زیارت حسین کیازِ آیہِ بکار؟ دوٚپنس، یہِ اوس نا حضرت زینب سلام اللہ علیہا سُنٛد کول۔ حضرت زینب سلام اللہ علیہن کوٚر پیدل سفر، تَمہِ موٗجوٗب چھِ أسۍ یہِ پیدل سفر کران، أسۍ چھِ خراج عقیدت تِمن پیش کران۔ یہِ پیدل سفر چھُ جنت بناوان چانہِ خٲطرٕ دُنیاہسٕے منٛز۔ تُہۍ وٕچھِو، واریاہ زیادٕ لُکھ چھِ یِم اَتھ پٮ۪ٹھ آز یَژھان چھِ یہِ گژھِ بنٛد گژھُن۔ کیٛازِ؟ وٕچھان چھِنہ تعداد، وٕچھان چھِنہ لُکَن ہُنٛد جلوٗس، وٕچھان چھِ لُکَن ہُنٛد عروٗج کوٗتاہ چھُ۔ لُکھ چھِ پاگل گژھان۔ یِم اَمِکۍ دُشمَن چھِ آسان، تِم چھِ پاگل گژھان۔ یِم کَتہِ چھِ یِم لُکھ پٲدٕ گژھان؟ ییٖتٮ۪ن ہے چھِنہٕ کِہیٖنۍ، یِم کَپٲرۍ یِوان؟ یِم کَپٲرۍ پٲدٕ گژھان؟ یِم کِتھ کٔنۍ یِوان؟ ہزار ہا بار کَرے دُشمَنو کوٗشِش کہِ یہِ گژھِ بنٛد گژھُن۔ ہزار ہا بار کَرے دُشمَنو کوٗشِش کہِ یہِ کَرہو بنٛد، مگر جوش و جذبہ لُکَن ہُنٛد، جوش و جذبہ محبت اہل بیت تھاوَن والٮ۪ن ہُنٛد، نہ فقط شیعہ، نہ، اَمہِ بھوٗل خیال نِش نیٖرزیو سٲری۔ نہ فقط شیعہ، پرٛٮ۪تھ کُنہِ مذہبُک نفر یُس اَتھ کربلہٕچہِ وَتہِ منٛز نیران، یہِ چھُ سُہ سفر یَتھ منٛز پرٛٮ۪تھ کُنہِ مذہبُک نفر نیران چھُ۔ اکھ عیٖسٲیی تٲجِر وَنان، بہٕ گوٚوُس اَکہِ دۄہ، تٲجِر، تجارت کرن وول، بہٕ اوسُس اَکہِ دۄہ أکِس قبیٖلس منٛز، بہٕ اوسُس روزان پرٛٮ۪تھ کُنہِ قبیٖلس منٛز أکِس دۄہن، دۄن دۄہن، ترٛٮ۪ن دۄہن، ژورن دۄہن، مگر أکِس قبیٖلس منٛز روٗدُس واریاہس ٹایمس۔ پانے اوسُس پتہٕ منٛدچھان، دپان اوسُس، ہے، بہٕ چھُس ییٖتِس ٹایمس یتھ قبیٖلس منٛز۔ مگر امہِ قبیٖلٕکۍ جوان ونان، یہِ سون خۭمہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ یَلہٕ، یتھ سٲنِس خۭمس منٛز ہیٚکہِ پرٛٮ۪تھ کانٛہہ روٗزِتھ۔ دوٚپُن، أتھۍ منٛز وُچھ مےٚ اکھ کاروان یِوان۔ کاروان یُتھُے نزدیٖک ووت، یِم جوان ؤتھۍ، أڑۍ چھِ تُلان مرہم، أڑۍ چھِ تُلان آب، أڑۍ چھِ تُلان غذا، أڑۍ چھِ کیٛاہ تام، گٔے یِمن کھۄرن بوسہٕ ہٮ۪وان، یِمن کھۄرن، یِمن زخمن مٲلِش کران، یِمن کھۄرن زخمن یِمن دوا متھان، کھۄر چھلان، بوسہٕ ہٮ۪وان۔ مےٚ پرُژھ یِمن، یِمن لُکن کیٛاہ چھُ یوٗتاہ کہِ تُہۍ چھِو یِمن بوسہٕ ہٮ۪وان، تُہۍ چھِو یِتھ کٔنۍ کران؟ عیٖسٲیی تٲجِر چھُ دپان، یِم چھِ ونان، یِم چھِ سفرِ عشقس درٛامٕتۍ، یِم چھِ حضرت ابا عبداللہ الحسین سٕنٛدۍ زوار، یِم چھِ حضرت ابا عبداللہ الحسین سٕنٛدۍ زٲیِر، تَمے موٗجوٗبن چھِ أسۍ یِمن یوٗتاہ کران۔ تُہۍ وٕچھِو، عیٖسٲیی سٕنٛزِ زبٲنۍ بوٗز اَسہِ۔ تَوَے چھُس بہٕ وَنان، بھوٗل خیال تھٲیزیو نہٕ فقط چھِ اَتھ منٛز شیعہ ییٚتہِ آسان، نہ، پرٛٮ۪تھ کُنہِ مذہبُک نفر یُس اَتھ سفرَس منٛز شریٖک گژھان چھِ۔ دُشمنو یَژھے یہِ کَرہو بنٛد، کیٛازِ ییٚلہِ وٕچھُکھ اَتھ منٛز چھِ اتحادَس میلان بجر، یِمو یَژھے یہِ کَرو بنٛد۔ اَکھ وقتہ اوس اَکھ لۄکٕٹ مۄکٕٹ داستان کہِ بنٛد گژھنٕکۍ وجہ سۭتۍ کیٛاہ گٔیے۔ اَکھ وقتہ اوس عراقَس منٛز ییٚلہِ ظٲلِم حکوٗمت ٲس، دَپیکھ، أسۍ کَرو یہِ زیارت بنٛد، أسۍ کَرو اربعیٖن بنٛد، أسۍ دِمو نہٕ اربعیٖنَس یِنہٕ کٲنٛسہِ۔ اَکہِ ؤری ییٚلہِ وٕچھُکھ 6000، مثلاً 6000 لُکھ، دوٚپُکھ، اربعیٖن کَرو بنٛد۔ کوٚرُکھ اعلان، نَیہِ ؤری یُس اربعیٖنَس یِیہِ، تٔمِس چھِ 10,000 دیٖنار اَنٕنۍ۔ عربی دیٖنار چھُس اَنٕنۍ، 10,000 عربی دیٖنار۔ نوٚو ؤری ییٚلہِ ووت، یِمو وٕچھ پٔتمہِ ؤری اگر 6000 ٲسۍ، ییٚمہِ ؤری چھِ 12,000 آمٕتۍ۔ گٔے زٕ، یِم حکوٗمت گٔے، یِمو وٕچھ اکھ بُڈٕ زنان پکان، واریاہ ڈٔکھرٲیِتھ، مطلب تٔمِس آسہِ ہے نہٕ تقریٖباً چارہ کٕہٕنۍ تہِ نہٕ، پونٛسہٕ آسہٕ ہنس نہٕ کِہیٖنۍ۔ یہِ أنِکھ برونٛہہ کُن، دوٚپس، "موج، ژےٚ کیٛاہ کرنہِ آیکھ یور؟" دوٚپنس، "بہٕ آیس زیارت کرنہِ۔" دوٚپنس، "ژےٚ چھے نا پتہ یتھ منٛز چھِ اسہِ پونٛسہٕ پٮ۪وان دِنۍ، یتھ منٛز چھِ 10,000 دینار برٕنۍ اسہِ؟" دوٚپنس، "مےٚ ٲس پتہ، بہٕ اوسُس ییٖتِس کالس سونٛچان کہِ ییٚمہِ ساتہٕ مےٚ ابا عبداللہ الحسین بُلاوِ، تمہِ ساتہٕ گژھٕ بہٕ۔ ییٖتِس کالس ٲسٕس بہٕ أتھۍ پیاران، مگر یُتھُے مےٚ بوٗز دُشمنو چھِ 10,000 دینار تھٲومٕتۍ، مےٚ دوٚپ، أمۍ چھا سٲنۍ زوار، أمۍ چھا میٲنِس امام حسین علیہ السلام سٕنٛدۍ زوار پونٛسو سۭتۍ لٔدۍ مٕتۍ تولٕنۍ؟" دوٚپنس، "آ، ژےٚ کتہِ أنِتھ یِم پونٛسہٕ؟" دوٚپنس، "مےٚ اوس مکانہٕ، سُہ کٕنُم۔ مےٚ دوٚپ، یہِ مکان دِمہٕ بہٕ امام حسین علیہ السلام سٕنٛزِ وتہِ۔ مکانہٕ کٕنُم، 10,000 دینار أنِم، امہِ موٗجوٗب آیس زیارتس۔" یِمن وٕڈے ہوش، دوٚپُکھ، "یتھ منٛز گوٚو نہٕ یہِ کِہیٖنۍ، بیٚیہِ کِس ؤریَس کٔرِو اعلان، یُس دوٚیمہِ ؤریہِ زیارتس یِیہِ، أمِس چھُ اکھ اَتھٕ پنُن ژَٹُن۔" ہاے، تُہۍ وٕچھِو، ییٚلہِ دوٚیِم ؤری ووت، یِمو وٕچھ، اگر پٔتمہِ ؤریہِ مثلاً 12,000 ٲسۍ، ییٚمہِ ؤریہِ چھِ 24,000 آمٕتۍ۔ وٲتۍ برونٛہہ کُنَتھ۔ اکھ جوان اوٚنُکھ رٔٹِتھ، دوٚپُس، "ژےٚ چھے نا پتہ، یتھ منٛز چھِ اگر کانٛہہ یی، تٔمِس چھُ اکھ بازوٗ جُدا کرُن؟" دوٚپنس، "اۭں۔" دوٚپنس، "پٔتمہِ ؤریہِ اوسوٕ تۄہہِ تھوٚومُت پونٛسہٕ، اگر نہٕ کٲنٛسہِ نِش پونٛسہٕ آسن، مگر تٔمِس نِش چھُنا بازوٗ، تٔمِس نِش چھَنا نٔر، تَمے موٗجوٗب ییٚمِس ییٚمِس نہٕ پونٛسہٕ چھِ کِہیٖنۍ، سُہ آو پَنُن بازوٗ ہٮ۪تھ۔ تُہۍ کٔرِو بازوٗ جُدا، أسۍ کَرو اِمام حُسین سٕنٛز زیارت، أسۍ نیرو واپس۔" ترٛیٚیِمہِ ؤریہِ، ییٚلہِ اَمہِ ؤریہِ تہِ یِمن ہوشی ڈوٚل، ترٛیٚیِمہِ ؤریہِ گوٚو بیٛاکھ اعلان۔ دوٚپُکھ، "نیٖرِو سا، یُس یُس اِمام حُسین علیہ السلام سٕنٛز زیارت کرنہِ یِیہِ، 10 نفرو منٛز یی أکِس نفرس سر جُدا کرنہٕ۔" وٕچھُکھ، اگر نہٕ ہُتھ منٛز 12,000، 24,000 ٲسۍ، ییٚمہِ ؤریہِ چھِ 50,000 آمٕتۍ۔ وٲتۍ برونٛہہ کُنَتھ۔ آ، یہِ ظٲلِم وَنان، دَپان، "بہٕ چھُس وٕچھان، بہٕ چھُس وٕچھان، یوٗتاہ چھُ جذبے زیارت امام حسین علیہ السلام یِہِنٛدٮ۪ن دِلَن منٛز۔ بہٕ چھُس وَنان، 10 نفرَن چھِ سر جُدا، 10 نفرو منٛز چھِ أکِس نفرَس سر جُدا کَرُن۔ 10 نفر چھِ جمع گژھان، 10و منٛز چھِ پرٛٮ۪تھ کانٛہہ وَنان، مےٚ کٔرِو سر جُدا، یِم نَو کَرَن زیارت۔ پرٛٮ۪تھ کانٛہہ چھُ وَنان، مےٚ کٔرِو سر جُدا، یِم نَو کَرَن زیارت۔" کیٛازِ یِمن چھِ پتہ بجر کیٛاہ چھِ امام حسین اتھ زیارتس، بجر کیٛاہ چھُ اتھ امام حسین علیہ السلام سۭتۍ اتھ زیارت کرنس۔ یِتھے کٔنۍ یژھِ ہے واریاہو ٹایمو یِمو ظٲلمو یہِ بنٛد کرُن، مگر ہٮ۪کن نہٕ کٔرِتھ۔ یہِ چھُ سُہ سفر، یتھ سفرس منٛز امام حسین علیہ السلام، یتھ سفرس منٛز حضرت زہرا سلام اللہ علیہا ژےٚ سۭتۍ سۭتۍ پکان چھِ آسان۔ لہذا اگر کٲنٛسہِ یژھان آسہِ، اگر کانٛہہ یژھان آسہِ، بہٕ گوٚژھُس دُنیاہسٕے منٛز جنتُک دیٖدار کرُن، دپان سُہ گٔژھِو اتھ اربعین کِس اتھ سفرس پٮ۪ٹھ۔ تُہۍ وٕچھِو دُنیاہسٕے منٛز کٔرِو تُہۍ جنتُک دیٖدار۔ مےٚ چھِ پتہ تۄہہِ سۭتۍ سۭتۍ بہٕ تہِ چھُس اکھ عاشق، بہٕ تہِ چھُس اکھ سُہ حسرت تھاون وول یُس یژھان چھُ اتھ کربلہٕ کِس اربعینس پٮ۪ٹھ گژھنُک۔ ییٚمہِ ؤریہِ اوس پرٛٮ۪تھ کٲنٛسہِ تھوٚومُت اَسہِ تقریٖباً گژھو، مگر بدقسمتی سٲنۍ یا سٲنۍ گۄناہ چھِ رُکاوٹ بنان کہِ أسۍ چھِنہٕ ہٮ۪کان گٔژھِتھ اور کِہیٖنۍ تہِ نہٕ۔ سٲنۍ گۄناہ چھِنہٕ اَسہِ دِوان برٛونٛہہ کُن پکنہٕ کِہیٖنۍ۔ یِم چھِ سٲنۍ گۄناہ یِم اَسہِ پتھ کُن رُکٲیِتھ چھِ۔ انشاءاللہ دُعا کرو خۄدایَس کُن۔ خۄدایا، اگر سٲنۍ گۄناہ بنان چھِ رُکاوٹ اتھ سفرس گژھنہٕ خٲطرٕ، خۄدایا، یتھ ساتس منٛز کر سانٮ۪ن گۄناہن گُزران، تاکہِ أسۍ تہِ گژھو اتھ سفرس منٛز شریٖک۔ اسہِ چھِ پتہ یہِ ؤری ہیوٚک نہٕ گٔژھِتھ اسہِ کِہیٖنۍ۔ خۄدایا، اسہِ سارنٕے کٔرۍ زِ نَیہِ ؤریُک یہِ اربعین نصیٖب۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.